ہیلو دوستو تُہۍ چھِو پَیی مےٚ اوس شوق تُرکی یِنُک آسمان چھُوا وٕچھان تُرکی دَپان چھِ رٮ۪تھ گاسہٕ لوٚوُن اَتو مےٚ وَنیو تۄہہِ گۄڈَے وقت چھِ یِوان ہر کٲنٛسہِ ہُنٛد میون تہِ آو وقت ٲخٕر تہٕ ووٚن تُہٕنٛدِس بٲیِس أکۍ لٔڑکی اَوا راتھ وَنیو مےٚ لٔڑکی أکِس رِلیشَن چھےٚ دوٚپُن اَوا اَسہِ گٔے زٕ رٮ۪تھ دوستی بہٕ تہِ اوسُس وۄنۍ وَنان کہِ یہِ دوستی ترٛاوو أسۍ بَناوو وۄنۍ رِشتہٕ آ بہٕ تہِ ٲسٕس یی سونٛچان أزکہِ پٮ۪ٹھ چھُکھ نہٕ ژٕ مےٚ دوستٕے ہوت کینٛہہ أزکہِ پٮ۪ٹھ چھُکھ ژٕ مےٚ بوے گرِکٮ۪ن ہٕنٛز تٔر نہٕ مےٚ اَکٕے کَتھ فِکرِ گۄڈٕ کَران ہوٗنۍ حال اِنسانَس کھکھڑِ کَران گۄڈٕ پَتہٕ وَنان لاسٹَس گوٚبرا أسۍ چھِ چانی موٗجوٗب کَران سکوٗل لایفہِ ہُنٛد ساروی کھۄتہٕ بوٚڑ اَپُز سَر کٲم چھِ سٲرٕے لیٖکھِتھ البتہ کاپی پے گَری نوٚو موبایل اَننہٕ پَتہٕ تہٕ خاندَر کَرنہٕ پَتہٕ چھِ اِنسان پَشتاوان اگر کینٛژَس ٹایمَس پرٛیڈِ آیہِ نوٚو ماڈَل یی ہا اَجہِ کورِ چھِ لِپِسٹِک مَتھان ییٖژاہ وُزٕلۍ چھِ آسان وُٹھ اگر تِم تاج محلَس مۄنۍ کَرن مۄنہِ اَکہِ سۭتۍ بَنہِ سُہ لال أزکٮ۪ن جوانَن کیٛاہ پَتہ چھِ محنت کَتھ چھِ وَنان محنتُک ؤنِو اَسہِ اَسہِ چھُ سُہ تہِ وقت وٕچھمُت ییٚلہِ ایس دَباونہٕ خٲطرٕ اوس ژورِ لَٹہِ پیٚوان بَٹُن دَباوُن اَدٕ ٲسۍ واتان ایسَس پٮ۪ٹھ آز چھُ ٹاپِک تُہنٛدِ خٲطرٕ یِم دَپان أسۍ کَرہاو جلدی خانٛدر یارو ییٖتِس کالَس اَنہُر چھُکھ تیٖتِس کالَس ہیٚکَکھ ژٕ دُنیا بَدلٲیِتھ یُکُن کوٚرہی خانٛدر خانٛدر کوٚرُتھ پَتہٕ ناو ہیٚکَکھ نہٕ چَنَل تہِ بَدلٲیِتھ اگر رِموٹَس تھپھ کٔرٕتھ گَردَن آسہِ پَتھَر یارَن چھُس بہٕ تَمی ساتہٕ یاد پیٚوان ییٚلہِ سا میسیج چھِ آسان کَہَن نَفرَن کَرٕنۍ سینٛڈ تُہٕنٛدِ گَرِ ہَسا یی خوشی اگر تُہۍ یہِ سینٛڈ کٔرِو یہِ چھَنہٕ آز تہِ پَژَن راتھ چھِ مےٚ لٔڑکی اَکھ سَپَکھان ماسٕک نِنۍ دَپان چھَس مےٚ دِ میچِنٛگ ماسٕک یۄس مےٚ یَتھ سٲٹَس سۭتۍ رَلہِ جِناب اَسہِ چھُ کورونا وایرَس ژَلناوُن نہ کہِ پھَساوُن مہربٲنی کٔرِتھ لٲگۍ تو سٲنۍ پٲٹھۍ یِم ہَسپَتال ماسکہٕ ترٛٮ۪ن ترٛٮ۪ن ہٕنٛز یِم اِنسان دۄہلہِ دَہ یی بَجہِ آسان یٔڑ تھپھ کٔرِتھ آز موٗدۍ تِم تہِ ییٚلہِ اِفتِیارَس پانٛژھ مِنَٹ چھِ روزان تِم تہِ چھِ آسان پَتہٕ وَنان آز نہ باسیوٕے دۄہ دِل چھُ مےٚ وَنان بہٕ ہٮ۪مہٕ ہا سورُے دُنیا مٔلۍ پَتہٕ چھُ چَندٕ وَنان بَکواس کَر بنٛد لٔڑکی چھِسَکھ وٕچھان ییٚلہِ تِم ٹرٛیکٹَرَس پٮ۪ٹھ چھِ آسان تِم چھِ یِتھ کٲٹھۍ بُتھ تھاوان کھٔٹِتھ زَن چھُ آسان پَنُن جہاز گوٚمُت خراب پَتہٕ چھِ آسان کھسان ٹرٛیکٹَر موبایل آو ٹی وی ختم موبایل آو ریڈیو ختم موبایل آو بیٹری ختم یِہوٚے موبایل اگر مٲلۍ سٕنٛدٮ۪ن اَتھَن منٛز آو تہٕ اِنسان ختم